नाज़रीन आदाब, आप देख रहे हैं गुलिस्तान न्यूज़ चैनल। मैं हूं सईद इरफान फाजिल और मेरे साथ मेरे वीडियो जर्नलिस्ट फिरदौस नजार है। लोगों के मसलो मसाइल, लोगों के मुश्किलात और ख़ास तौर पर उसी पर मबनी प्रोग्राम शहरनामा लेकर आपका मेज़बान हाज़िर खिदमत है। नाज़रीन, जैसे आप सब लोग जानते हैं कि मुख्तलिफ इलाकों का हम दौरा करते हैं। लोगों के मसलो मसाइल जी हाँ, ख़ास तौर पर सरकार तक, हुक्काम तक पहुँचाना लाजमन फ़र्ज़ है। जबकि देखा जाए तो इस वक्त हम आए हैं कनीपोरा, बीके पोरा के इलाके में गुंडचकपोरा, जहाँ पर आज हम लोगों की फरियाद सुनेंगे। लोगों के मसलो मसाइल, दाद बिदात, यानी इस इलाके में किस तरह के मुश्किलात लोगों को आजकल है, जबकि आए रोज़ बुलंद बांग बड़े दावे किए जाते हैं। जी हाँ, चाहे वो मसाइल सड़कों को हो, पावर को लेकर हो, या फिर कह सकते हैं बिजली पोल्स हो, या इसके साथ साथ कहा जाए तो कई सारे ऐसे मसाइल जो पूरे इलाके में कनेक्टेड है। जैसे कि आप देख रहे होंगे कि यहाँ पर ये बीके पोरा के लोग हैं, गुंडचकपोरा के लोग हैं, जो आज हमारे साथ गुलिस्तान न्यूज़ की टीम के साथ जुड़े हैं और इनकी क्या फरियाद है, इनकी क्या दाद बिदात है, इनसे ही हम जानने की कोशिश करेंगे और आखिरकार इस फरियाद को हुक्काम तक पहुँचाने की भी हमारी कोशिश रहेगी। देखते रहे गुलिस्तान न्यूज़ प्रोग्राम, जी हाँ, शहरनामा। गुंडचकपोरा, बीके पोरा में हम आए हैं। आइए लोगों की फरियाद जानते हैं, लोगों के मसलो मसाइल जानते हैं। अस्सलाम वालेकुम। वालेकुम सलाम। हजरत, मैं जानना चाहूँगा किस तरह के मुश्किलात, क्या क्या मामलात हैं आपके इस इलाके में जिससे आप आला हुकाम तक पहुँचाने चाहते हैं? पहले हम आपका बहुत मशकूर है कि आप लोगों ने यहाँ पर तशरीफ़ लाई और हमारे जो मसाइल हैं इनको आप हाईलाइट करने जा रहे हैं। बदकिस्मती की बात है कि हमारा जो इलाका है ये गुंडचकपोरा है, इसको दो हिस्सों में बांटा गया है। एक हिस्सा जो अटैच है करालापोरा के साथ और दूसरा हिस्सा है अटैच है जो बीके पोरा के साथ है। यही वजह है कि हमारा ये जो इलाका है न करालापोरा वाले हमारे मसाइल हल करते हैं, न कनीपोरा वाले मसाइल हमारे करते हैं। हमारी सड़कों का जो हाल है आप लोग देख रहे हैं। सिर्फ मेरी उम्र में एक बार इसको मैगडेमाइज़ किया गया, एक साल मैगडेमाइज़ किया गया है। दूसरे ही साल आ गए जो PHV वाले और उन्हें वो मैगडम सारा ख़त्म कर दिया है। दूसरी बात है पानी की जो मसाइल है, पानी तो उसमें कभी जो बहुत सारे ऐसे घर वाले हैं उनको अभी भी पानी नहीं मिलता है, लेकिन ये जो हमारा करालापोरा का जो साइड है इसमें है पानी है जो हमारा है। और सबसे मेन इशू जो है हमारे यहाँ हर एक इलाके में, हर एक मोहल्ले में एक प्राइमरी स्कूल है या मिडिल स्कूल में। बदकिस्मती की बात है कि हमारे स्कूल में, महल्ले में कोई स्कूल ही नहीं है, न प्राइमरी स्कूल है, न मिडिल स्कूल है, न हाई स्कूल नहीं है। हमारे बच्चों को 1-2 किलोमीटर दूर जाना पड़ता है, वो तो स्कूल भी नहीं है। इवन कि यहाँ पर कोई जो सेंटर होता है हमारा, वो भी यहाँ पर कोई सेंटर नहीं है, ना हेल्थ सेंटर है यहाँ पर है, ना हमारा जो यहाँ पर आंगनवाड़ी सेंटर होते हैं, कोई सेंटर ही नहीं है हमारे यहाँ पर। देखा जाए तो एक साइड से कई सारे मामलात है, कई सारे मसलो मसाइल है, राशन कार्ड की प्रॉब्लम है, सड़कों की प्रॉब्लम है। अब सरकार तो बनी और सरकार क्या कुछ कर रही है वो आप भी जानते हो और ये लोग भी जानते हैं, इनकी जो फरियाद है। मैं जानना चाहूँगा कि अभी तक आपने डिपार्टमेंट तक अपनी बात को पहुँचाया, आला हुकाम तक पहुँचाया, कोई नजरसानी करने के लिए यहाँ आया? हमने हर एक डिपार्टमेंट की, चाहे कि जो हम कह रहे हैं कि हमारे इलाका जो है दो हिस्सों में बांटा हुआ है, हमने DC साहब जो उस वक्त थे, कंसर्न MLA जो हमारे थे उस वक्त भी गए, हम के जो रेवेन्यू डिपार्टमेंट के बात किया, हमारा एक ही इलाका बंद नहीं किया है। घाट के लिए जो हमारा घाट है, हर साल हम चाहते हैं कि हमें कम से कम अगर परमानेंट घाट नहीं दिया, कम से कम सेल सेंटर हमें यहाँ पर दिया जाए, उस पर भी कोई कार्रवाई नहीं की है। स्कूल तो ये तो गवर्नमेंट की जिम्मेदारी है कि कहाँ पर हम कहते हैं कि घर घर तालीम पहुँचा देंगे, ये गवर्नमेंट का काम है कि स्कूल देना। हम जाते हैं बार बार स्कूल, तो मैं कहता हूँ कि जो स्कूल है उस पर नहीं। हेल्थ सेंटर कोई हर बार हम गए कि हमें कुछ ना कुछ फैसिलिटेशन के लिए हमें यहाँ जो करालापोरा के साथ अटैच है 2 किलोमीटर जाना पड़ता है, वहाँ से 5 किलो राशन मिलती है। और कनीपोरा वालों को भी 2-2.5 किलोमीटर जाना पड़ता है, उनको भी 5 किलो राशन देते हैं एक दिन, और 5 किलो के लिए एक दिन हमें वेट करना पड़ता है। बात तो जाहिर सी है, अगर देखा जाए, कहते हैं ना कौम की तरक्की या तो सड़कें होती है या वहाँ का तालीम होता है, मगर जहाँ तक आप खुद देख सकते हैं कि ये जो हजरात हमारे साथ जुड़े हैं, ये मायूस चेहरे, ख़ास तौर पर जो बुज़ुर्ग लोग हैं, ये भी अब काफ़ी उम्र रसीदा हो चुके हैं और ये भी आँख लगा के बैठे हैं आखिरकार वो दिन कब आएगा जब हमारा गाँव भी फलेगा फूलेगा। हजरत बचपन पान पे ये रोजान तुम इलाक वुचमुत, तुम बसान यह ब्रोट पकान, तरक्की सपदान कि यह पथे गसान? सबसे पहले मैं आपका शुक्रिया करता हूँ और सलाम पेश करता हूँ। जो डॉक्टर साहब ने फरमाया बिल्कुल सही है, हम इसकी तायद करते हैं जी। यहाँ स्कूल लाया था उन्होंने जी, प्राइमरी स्कूल जी, फिर उसको भी ले गया किसी दूसरी जगह जी। तो हमको हो गया जिस तरह बोलते हैं कश्मीरी में सदगरुक पोस्ट, ना हम कनीपोरा के साथ है ना हम करालापोरा का। हम बोल ही गए गवर्नमेंट को, काफ़ी
कोशिश की हमने ये 2 महल्ले इकट्ठे हो जाएंगे, मगर पता नहीं क्या गवर्नमेंट को क्या दिक्कत आती है, हमको परेशान रखा है। अच्छा, जो यहाँ पर आपके कंसर्न एमएलए है या कह सकते हैं कि डीडी साहब मेमरान वगैरह जो है, क्या आपने अपनी बात उन तक रखी जब हमने देखा इलेक्शन भी हुआ? पिछले 25-30 साल से जो हमारे ज़्यादा थे उन्होंने भी कोशिश की, लेकिन कोई तवज्जो नहीं हुई है। राशन कार्ड रखा है 2 किलोमीटर दूर, इनको रखा है 1 महल्ले को करालापोरा में, एक को रखा पिनीपोरा में। बहुत कोशिश की। हमने देखा कि रिसेंटली इस इलाके में एक आग भी लगी थी और बड़ी वारदात पेश आई, तो कोई फायर सर्विस वगैरह नजदीक की डिमांड की है हमने, कोई फायर सर्विस नजदीक नहीं है। या तो उधर बागी मोहदा में शायद रखा है उन्होंने, दूसरी जगह में। जब तक यहाँ राख हो जाता है 2-3 मकान, तब उनको पता चलता है। मैंने पहले ही बोला ना हम उधर के हैं ना इधर के। तो अभी आपकी वसादत से हम अपील करना चाहते हैं, पहले हमें ये कीजिए 2 मोहल्लों को इकट्ठे कीजिए, रेन्यू रिकॉर्ड ठीक कीजिए, बाकी दूसरे मसाइल में स्कूल के मसाइल है, राशन का मसाइल है, सड़क का मसाइल है, यानी एक साथ जोड़ना है तभी काम बनेगा। मैं आपसे ही जानना चाहूँगा कि जब आप तालीम की ही बात करते हैं, एजुकेशन सेक्टर, एजुकेशन की प्रॉब्लम है, हम तो आए रोज़ बोलते हैं एजुकेशन के साथ साथ बेटी बचाओ बेटी पढ़ाओ, तालीम बड़ी इंपॉर्टेंट है। क्या आपको लगता है कि इग्नोरेंस है या तवज्जो नहीं दी जा रही इस इलाके की ओर? नहीं, तवज्जो नहीं दी जा रही है। जो हमारी खुशकिस्मती आज है कि जो डीसी साहब हमारे हैं ना, हमारे इलाके के ही है, वो यहाँ पंडित हमारे यहाँ कश्मीरी थे, लेकिन आज हमारे, फिर भी मैं कहता हूँ कि ये हमारी खुशकिस्मती है, लेकिन इसके बावजूद भी हमें इग्नोर किया जाता है और यहाँ पर कोई तवज्जो नहीं दिया जाता। सड़कों को लेकर आपसे बात करना चाहूँगा, क्या यथ इलाकस में सड़कों हुंद हाल, तो बासान खस्त मैगडम त्रावन या तवज्जो दिन नस कहें मैगडम त्रावन, मतलब यन पे मैगडम त्रोक तत पे आव बे कहें त्रावन। अलबत्ता उस सड़क ठीक पतमी लड़ाई PHA वाल तमो कर बे वजारी, तो इतने पे तत पे बे पुरसान ये रूद रब या वनो ज्यादा पहम तम विज क्या हालात रोजान यह सान बचन पे पन्न गाड़ियों में जनाब तौर गन वत पकित कहें यीचा रब बसान, बे मानान सकूल पे गन। अस्सलाम वालेकुम हजरत, क्या तुम बासान कम मसले यम तुम यसान हुकामस ताम गस वातन यथ इलाकस मुतल्लिक? जनाब मे वोत काल पनस एरियास मं या यथ पन्ने एज मं, मगर मे वो जह कह आराम। अच्छा, जह कह आराम। ठीक, वो पे वो आयो मतलब 2-3 वरी बे बिल्कुल गमत पावरुक हाल ठीक, पावर आसान मज आसान। अच्छा, ये राशन कार्ड बखुदा हावे कसम चावल मे तुम 2-3 तान या नखस जैसे नल अगर 4 बुढ़ पान ज्यादा आसे सु गस नान हां ड्रेन अगर ड्रेन छा बन पाक माश ड्रेन छा बन हां जेके छे कोल बन। अफसोस की बात है, अगर देखा जाए तो ऐसे बुजुर्ग जो उम्र रसीदा है, हमारे बाप समान है, आप खुद अंदाज़ा लगा सकते हैं, जिनकी तकरीबन उम्र 50-60 साल से ऊपर है और इनका मानना है कि मेरे कांधे थक गए हैं कि राशन जो है मैं अपने घर तक नहीं ले पा रहा हूँ क्योंकि राशन कार्ड पेवान जनाब 2.5 किलोमीटर दूर गसन जन यह गांव खसूसन यह मजदूर तबके होता ये सुबह नेरान मर्द हजरात तम पन्नस मजदूर दोहस गसन ये सात वन राशन दिन पे पेवान जवान कोर माजि बेन तौर सोजन राशन दिवान 5 किलो फुल दोह पेवान सान माजन बेन कोरन तत कर यह अफसोस शर्मनाक, यह शर्म शेम, चाहे कहीं हुकूमत आए। जब PDP की हुकूमत है कोई तवज्जो इस गाँव के लिए नहीं है, आज NC की हुकूमत है कोई तवज्जो नहीं है। आते हैं अपने टाइम पे वोट लेते हैं, फिर हमारी तरफ कोई तवज्जो नहीं है। इलेक्शन है इन लोगों के लिए। वोट तो आपने डाले, माए बहने बेटी घर घर के ठोकरे खाते, यहाँ से 2.5 किलोमीटर उनको जाना पड़ता है कनीपोरा। जो भी हुकूमत आए उसे इस्तेसाल इस गाँव का किया। ड्रेन आसियत मगर ये तवज्जो आव दिन यम आए पूर्ण बे वापस। ये वो यह ड्रेन पे योर तान गसन योत आव मतलब कह बनो कह 2-4 खत वरियन 4 काल पगह बनाओ ये ड्रेन ये फक गांच यम सात जून जुलाई यम सात बनान मतलब कमरन मज बिहुन तूत बदबू ड्रेन वजूहत क्या मतलब यमन आव तवज्जो दी ताकि पख्त बनावन यमन मतलब इत हर इलाकस मज बाकी इलाकन मतलब तुम खसो हर मतलब
گامن مز تُہۍ وٕچھِو تَتہِ کۄس فیسلٹی توتام شہر کت کرو تقریباً 8-10 کلومیٹر زیادہ دور کلومیٹر ییٚتہِ حظ جہانگیٖر چوک نِش چھُ 8 کلومیٹر دوٗر مگر یہِ چھُ باسان کہِ پتھ کورِ پہٲڑی علاقہٕ کیٛازِ چھُ باسان اَمِچ حالات چھِ تِمے ییٚمہِ گامٕکۍ نتہٕ چھُ ٹوٹل 8 کلومیٹر لال چوک نِش دوٗر یتھ گٔژھ فیسلٹی آسان تُہۍ وٕچھِو دوٗر دراز گام تُہۍ وٕچھِو میکڈم کیٛاہ چھُ سڑکن ترٲیِتھ ییٚمہِ ساتہٕ روٗد چھُ پیٚوان سٲنۍ بچہِ چھِنہٕ مانان سکوٗل گژھنٕے تُہۍ وٕچھِو ییٚتہِ پٮ۪ٹھ کٔنۍ پوٗر تانۍ کیٛاہ حالات علاقس منٛز حالات چھِ گژھان آب ییٚلہِ کھسان چھُ تہٕ اَسہِ حظ چھُ ییٚمہِ ساتہٕ روٗد چھُ پیٚوان اگر زن دۄہس پیٚیہِ بٲرِش بچہِ مانن نہٕ سکوٗل گژھُن کیٛازِ یوٚتام چھِ بچہِ گژھان آبس ییٚتہِ پٮ۪ٹھ کھٔسِو تُہۍ کرالہٕ پوٗر تُہۍ وٕچھِو حالت کیٛاہ چھِ روڈٕچ ییٚتہِ پٮ۪ٹھ تٔرِو تُہۍ یہِ چھُ گژھان کٔنۍ پوٗر تُہۍ وٕچھِو ییٚمہِ حالٕچ روڈس کیٛاہ چھِ آپ دیکھ رہے ہیں کہ آج ہم گنچک پورہ آئے ہیں بی کے پورہ کے علاقے میں جہاں پر خاص طور پر یہ معصوم جو ہے یہ بھی سوچ رہا ہے کہ کاش اس کے پاس یہاں پر کھیلنے کے لیے ایک میدان ہوتا. بزرگ جو ہے تھک چکے ہیں بول بول کے کہ آخرکار یہ راشن کارڈ کا مسئلہ کب حل ہوگا. اس کے ساتھ ساتھ سڑکوں کی بات کریں, ڈرینز کی پرابلم ہے, پولز کی پرابلم ہے, بجلی کی پرابلم ہے. آئے روز بلند بانگ بڑے بڑے دعوے, اور دعوے کب جی ہاں کمپلیٹ ہوں گے, یعنی ان پر کب کام ہوگا, ان لوگوں کی کب فریاد سنی جائے گی تاکہ بی کے پورہ اور خاص طور پر یہ جو چک گنڈ جو ہے, خاص طور پر جو یہ علاقہ ہے, یہ بھی ویسا ہی پھلے پھولے جس طریقے سے باقی علاقوں کی اور توجہ فرمائی جاتی ہے. فی الحال آپ دیکھ رہے ہیں پروگرام جی ہاں شہر نامہ, کچھ اور لوگوں سے بات کرتے ہیں. لوگوں کے مسئلوں مسائل اور خاص طور پر آپ دیکھ رہے ہیں کہ مائیں بہنیں جو ہے یہاں اس وقت کافی زیادہ مشکلات اس علاقے میں یہ دیکھ رہی ہیں, ان سے بات کریں گے. السلام علیکم دیدی. دیدی تۄہہِ کیا مشکلات یتھ علاقس مز خاص طور پر اگر اس کا بس حظ اسہِ حظ چھِ یہِ سڑک واریاہ خراب, اسہِ حظ وٲتۍ لگ بگ 5-8 ؤری سفر کران, بس حظ صرف چھِ ونان آز پگاہ تہٕ مگر یتھ چھُنہٕ یِوان کانٛہہ نظر تہِ دِنہِ. اسہِ حظ گٔے تیٖتیاہ مُشکلات, اسہِ چھِنہٕ بچن گٲڑۍ مانان یور اژنٕے, دپان چھِ یہِ چھِ سڑک خراب أسۍ ہٮ۪کو نہٕ یور أژِتھ کِہیٖنۍ نہٕ. تہٕ بس حظ اسہِ چھِ واریاہ اگر یہ روٗد تیز گژھان چھُ زیادٕ یا بٲرِش بڑان چھِ تمہِ پتہٕ کیٛاہ حالات چھِ روزان؟ بس حظ آبہٕ دوبٕے یوت حظ, آبہٕ دوبٕے یوت چھِ اسہِ, پکُن چھُنہٕ بنان کِہیٖنۍ. نیبرٕے چھُنہٕ بنان نیرُن, ییٚلہِ چھُ گژھان اَسہِ چھِ أسۍ چھِ آمٕتۍ یور بسنہِ, اَسہِ چھُ مُشکلات گژھان رشتہٕ دارن, تِم چھِنہٕ یور یِوٲنی. کتہِ چھِ تیٚلہِ ٲسۍ وٕچھِو نا تُہۍ کِہیٖنۍ نہٕ, یتھ چھنہٕ کِہیٖنۍ ڈرٛین, اَسہِ خۄدایس پتہٕ چھنہٕ رشتہٕ دارٕے. ہتہٕ حظ أسۍ چھِ مٔردادٕنۍ, اَسہِ چھُ آسان نیرُن نیبر, اَسہِ چھُنہٕ بنان نیبر نیرُن کینٛہہ. أسۍ چھِ ہُتنس بسان, أسۍ چھِ ییٚتکی بسکِندار, أسۍ ٲسۍ ہوٚتٮ۪تھ بسان, أسۍ آیے وۄنۍ یوٚتَتھ بسنہِ. اَسہِ دوٚپ اَسہِ میلہِ ییٚتی آرام, ییٚتٮ۪تھ میلیو نہٕ اَسہِ آرام کینٛہہ. پرابلم بیٚیہِ کٕم مسٲیِل چھِ تہٕ حظ ییٚتہِ چھُ زیادٕ تران سڑکہِ ہٕنٛز تہِ, ڈرٛین چھِ یہِ نہ حظ ڈرٛین چھَنہٕ, نہ حظ ڈرٛین چھَنہٕ کینٛہہ. یِوان چھِ سٲری نِوان چھِ, آز کرو پگاہ کرو کٲلکٮ۪تھ کرو, کران چھُنہٕ کانٛہہ. یی چھُ کران تۄہہِ تہِ چھا باسان مُشکلات چھِ دۄہ پتہٕ دۄہ بڑیمٕتۍ یتھ علاقس منٛز؟ اہن حظ کیٛازِ چھِنہٕ, تُہۍ چھِو نا وٕچھان, تُہۍ وٕچھِو پانہٕ یتھ کیٛاہ چھُ سڑکہِ گوٚمُت, یتھ چھُنہٕ کانٛہہ حِسابٕے. آز گٔے مےٚ ییٚتٮ۪ن 8 ؤری بسان, ییٚتہِ ؤتھۍ مےٚ یِم 8 ؤری یُتھُے وٕچھان. اَسہِ چھِ آسان صرف ووٹِنٛگ واتہِ, بس ووٹ چھِ ترٛاوٕنۍ, اَسہِ چھِ کلہٕ خاپرِ پھٕٹراونہِ پانس, تہٕ باقٕے پتہٕ چھِنہٕ پوٚت پھِرتھٕے وٕچھان. توٚتانۍ چھِ کم کیٛاہ چھِ یِم توٚتانۍ تور تانۍ ونان, ہم یہ کریں گے ہم وہ کریں گے, پوٚتُس نہٕ کِہیٖنۍ. بس اَسہِ چھِ کلہٕ پانس پھاٹراوٕنۍ آسان, بیٚیہِ چھِنہٕ کِہیٖنۍ. پتہٕ چھِنہٕ یِم بُتھ ہاوان پوٚت پھیٖرِتھ کِہیٖنۍ. بچن چھُ سکوٗل نیرُن یا کانٛہہ مریض چھُ مُشکلات, اَسہِ چھِ پیٚوان بایِک کَرٕنۍ, اَسہِ چھِ بایکہِ پٮ۪ٹھ پیٚوان ہور تانۍ نِنۍ, تہٕ اَتہِ پٮ۪ٹھ چھِ اَدٕ مین سٹاپس تانۍ پیٚوان نِنۍ, پتہٕ چھِ تتٮ۪ن گٲڑۍ یِوان. یور چھنہٕ لفظی چھِنہٕ اَسہِ یور رشتہٕ دار یِوان, نہ چھِ گٲڑۍ کانٛہہ پکان, ٹوٹلی نہٕ کِہیٖنۍ. اَسہِ چھِنہٕ اللہ تعالیٰ ہس پتہٕ چھِ أسۍ دپان مارکیٹ گژھو, ژوٚٹ انہو کینٛہہ انہو, اللہ تعالیٰ ہس پتہٕ اگر أسۍ نیرُن چھُ بنان, أسۍ چھِ تھاوان مےٚ باسان أسۍ چھِ 10 دۄہن سُنٛد ژوٚٹ تہِ تھاوان. السلام علیکم. کیا چھُ وَنُن یژھان تُہۍ تہِ, تۄہہِ وٕنکیٚس چھُ وٕچھان پوٗرٕ گام چھُ ییٚتٮ۪تھ, سٲری چھِ درٛامٕتۍ, تۄہہِ کیٛاہ باسان؟ اَسہِ چھُ ییٚتہِ پوٗرٕ گام اَصٕل پٲٹھۍ چھُ ییٚتہِ, مگر اَکُے چیٖز چھُ اَسہِ, اکھ کٔرٕکھ یہِ سڑک برباد اَسہِ. دوٚیِم دَپو جگہ چھُنہٕ اَسہِ ییٚتہِ, جگہ چھُ کٲفی. ژےٚ دِمہٕ بہٕ 100 کنال زٔمیٖن, ییٚتہِ کانٛہہ دفتر اَنہون یور, کانٛہہ دِتھ بہٕ دِمے ژےٚ ہُتٮ۪تھ. یہِ أسۍ بیٚیِس سۭتۍ کھٮ۪وو تہِ کیٛاہ چھُ اَسہِ پنٛنہِ محلُک, أسۍ کیٛازِ دِمو نہٕ بیٚیِس نِش. گاٹھُک چھُ اَسہِ پٮ۪وان 10 رۄپیہِ پٮ۪وان أنٛدرٕ کَنۍ کَڑنَس نٮ۪بر, 10 رۄپیہِ پٮ۪وان موٚزوٗرَس دِنۍ تہٕ کَڑنَس نٮ۪بر تہٕ بُہٕرۍ. نیٚبرٕ کَنۍ چھِ 20 رۄپیہِ لگان یوٚتَتھ تام واتناونَس آٹوَس منٛز. اگر 10 کِلوٗ توٚمُل ژَتہِ تہٕ یوٚتَتھ تام لَگہِ 20 رۄپیہِ 30 رۄپیہِ. وۄنۍ چھِ أسۍ سَمان 5-10 نفر تَتہِ تام بَران آٹوَس منٛز, واتناوان یوٚت تام. مگر اَسہِ چھُ مُشکِل. بیٛاکھ چیٖز اگر وٕچھو, بٮ۪مار دٲری چھِ, دود دگ چھُ,
علاقس من چھا کانٛہہ ڈسپنسری یا ہیلتھ سینٹر کانٛہہ کھُلیومُت ٹوٹل کہین ٹوٹل کہین اچھا ٹوٹل رات کیُتھ خدا رٔچھِنۍ اگر کانٛہہ مسلہٕ گوٚو یا پرابلم کانٛہہ بٮ۪مار اوس زیادٕ پہم ایمرجنسی گٔے ایمبولینس فیسلٹی یا کانٛہہ چیٖز بالکل نہٕ کہین اگر وۄنۍ ییٚلہِ ہمسایس اگر ہٮ۪مو تہِ ہمسایس گٲڑۍ کُنہِ ساتہٕ رات کیُتھ گژھِ کینٛہہ یا کٲنٛسہِ چھِ پنٕنۍ تمہِ ساتہٕ ہٮ۪کو کٔرِتھ نتہٕ چھِ پریشٲنی صحیح زبردست یوٚتتھ تامتھ أسۍ کتھ کرو یور چھُنہ کانٛہہ نظر تراوان یا یُس تہِ کانٛہہ کنسٲرن ایم ایل اے چھُ تُہۍ گٔیوٕ نا تٔمِس نِش تُہُنٛد مُطالبات یور نَے چھُنہٕ پکٲنی کانٛہہ یِمن چھُ ووٹٕے یوت آسان منٛگٕنۍ پتہٕ چھُنہٕ پکان یوکُن کٕہٕنۍ اتھ چھُنہٕ پرٕژھٲنی کانٛہہ مےٚ چھِ وِرِ زٕ بنٛد تارٕ چھِ گٔنڈِتھ تٔتھۍ پٮ۪ٹھ اگر تتھ پول ووٚن مےٚ 10 لٹہِ یِمن وۄنۍ گژھا کٔمِس تام میڈمہِ سۄ ییٚلہِ دِ تیٚلہِ دِ وۄنۍ گژھا کٔمِس تام بہٕ کیازِ گزارٕ پرٕ بجلی فیس وغیرہ ٹایمس پٮ۪ٹھ بران فیس برابر اگر تتھ کاغذ چھُ پتہٕ بالکل کلیر فیس مگر مےٚ چھِ وِرِ زٕ بنٛد گٔمژٕ بہٕ دپان بہٕ ژٹہٕ تِم تارٕ چھِ گٔنڈِتھ سارے تٔتھۍ پٮ۪ٹھ دیکھا جائے تو ایک سائڈ سے لوگوں کے مسئلہ مسائل کئی سارے ہیں یعنی ان کا یہ بھی ماننا ہے کہ ہم اپنی جگہ بھی دینے کے لیے تیار ہیں مگر آخرکار اس پر بھی نظر ثانی نہیں ہے. آپ بھی بتائیے اگر دیکھا جائے مارکیٹ وغیرہ بھی یہاں ہے کیا گرد و غبار یا اگر وچھو تمچ کے معاملات صاف صفائی معاملات کس چھِ علاقہ؟ عرفان بھائی پہلے میں آپ کا شکریہ ادا کرتا ہوں آپ نے اتنا قیمتی ٹائم نکالا کہ آپ ہمارا مطلب یہ مسائل آپ نے سنے ہیں. جی مے چھُ رِکویسٹ بہٕ تہِ گوس تقریٖباً 33-34 وُہُر ووتُس بہٕ مےٚ وٕچھ پنٛنہِ یہِ ماجہِ بیٚنہِ یہِ چھُ مین مسلہٕ اَسہِ مین مسلہٕ چھِ دُنہِکۍ مگر أسۍ وَنو مین مسلہٕ چھِ اَسہِ اکھ یا زٕ ییٚتہِ بہٕ تہِ گوس 32-33-34 وُہُر آسہٕ بہٕ تہِ مےٚ تہِ وٕچھِ وُمرِ ساران ٹھیلہٕ 3 کِلوٗمیٖٹر پٮ۪ٹھ اَنہان بہٕ گوس پانہٕ ڈپٹی ڈائریکٹر چھُ واریاہ تَتہِ اَصٕل بارہمولُک کَتھ بوزن وول مےٚ ووٚن تٔمِس دوٚپمَس سر ہمارا جو یہ شاپ کیا شاپ اس کو بولتے ہیں مطلب گاٹ ونو پھیر پھیر شاپ یہ ہمارا سینکشن ہو گیا 2 سال پہلے لیکن بٹ اس کو میرٹ میں اب فارم بھرنا ہے میرٹ میں وہ لینگتھی پروسیس ہے 2 سال تو ہو گئے وہ پینڈنگ ہے 1 سال اور لگے گا 1.5 سال اور لگے گا ہم نے اس کو بولا سر آپ ایسا کریں گے ہم ٹیمپری بیسس پہ جو ہمارا یہ منشی سون یہ دی اس یہ راشن یہ سہ فنگر کرنے یوتن منشی اس دپ یوت فنگر کرنے راشن دان کنی پورہ یہ مین پوائنٹ اس دپس ڈائریکٹر صوبس سہ فنگر کرنے یوتن پن ماجہ بیٚنہِ بٲے فنگر کران راشن رٹان 3 کلومیٹر بالکل رٹو راشن تھی دوپن مجھے کوئی ایشو نہیں ٹیمپری بیس پہ آپ لے سکتے ہو اپنا جو TSO کنسر ہو اس سے آپ رپورٹ لکھ کے لاؤ کتنی پاپولیشن یہاں پہ ڈیفینیٹلی آپ کو ٹیمپری بیس پہ مل جائے گا جب تک آپ کو پرمٹ ہو جائے گا ٹھیک ہے. بٹ TSO آیا یہاں پہ اس نے وزٹ کیا میں نے شاپ دکھا اس کے رینٹ ہم 3 مہینے سے دے رہے ہیں آپ رینٹ بھی دے رہے ہیں جگہ بھی پرووائڈ کر رہے ہیں اس کے باوجود بھی آپ کے مسئلے TSO صوبن قادری اخ مطلب اگر قادری وچان یہ خبر کس بوڑ بار علما مگر مے باسان سہ کرپٹ نفر تم پونس کھم اس بارے میں آپ نے اپنے مطالبات اپنے پیش نہیں شکایت درج نہیں میں نے ڈائریکٹر صاحب میں نے پہلے بولا محمد یوسف اتنے قابل ہیں اتنے قابل میں اس کو سلوٹ کرتا ہوں مطلب اس نے اتنا ریسپانڈ دیا مطلب زن بہ تمس بوے چائے انن دوپن تہ یہ جینون پرابلم تھی أنِو ٹیمپری بیسن پہ لکھت یت کل تہ اتن پرمٹ گھِ ؤری لگیا 2.5 ؤری لگیا اس اون یہ غلام حسن صوب ام تل اتن فوٹوا ووٹو دوپن یہ رینٹ میں دوس رینٹ ہم خود دے دیں گے ٹھیک ہے جیسے ہم کنی پورہ میں اگر 5 کلو رٹا تم رٹا 10 روپیہ ایکسٹرا ویسے ہم یہاں پہ بھی کریں گے مگر کچھ نہیں ہو رہا ہے اس نے تم بنو رپورٹ تم چیز پونس کھمت ٹیمپری بون کلیئر وہ کرپٹ بندہ ہے 100% کرپٹ بندہ ہے. چیز مجھے یہ بتائیے تقریباً کتنے لوگ یا کتنے یہاں پر طبقہ 600 چولہے ہیں یہاں پہ 600 چولہے ہیں اس کو خالی رپورٹ دینا تھا کہ ان کو پرابلم ہے 3 کلومیٹر کرالا پورہ میں ہے 3 کلومیٹر کنی پورہ میں ہے. اس نے بتایا کہ یہ بھی بتایا اس کا جو منشی ساتھ تھا اس نے بولا کوئی ہنگامہ مت ہو جائے گا ہم پہلے میں آپ کی بات سمجھ چکا ہوں. اب یہ بھی بتائیے ابھی الیکشنز ہوئے بالکل نئی سرکار آئی آپ کے MLA صاحب بھی یہاں ہیں جو ووٹ مانگنے آپ کے پاس آئے اپنے ووٹ بھی ڈالے ہوں گے تو کیا کیا انہوں نے آپ کے لیے؟ ابھی تک کچھ نہیں کیا جو بھی کیا ہم نے مطلب جو بھی ہم نے مطلب اگر کوئی کام چھوٹا موٹا کام وہ ہم نے اپنے بل بوتے پہ کیا. گئے اسسٹنٹ ڈائریکٹر صوبس نش تم کور اور سروے TSO صوبس TSO صوبس آو یور دس موقع تم لوگ دیو پرمٹ راشن کارڈ پرمٹ راشن کارڈ دیو مگر تم لوگ پرمٹ راشن کارڈ ہکان ونکس دت کہین اس ٹیمپرری بیسس پہ یہ راشن کارڈ ضرورت مگر TSO یہ سٹاف ہیت بیکار یہ کم ہکان کر تقریباً کوتاہ کال گو ات گاٹس یم حساب تھی ونان یہ گو بیکار یا کیا تہند نظرن من چھنا یہ نہ کہین 4 ؤری ووتس اس پت گژھان مسجد کمیٹی ہند چٹھی نی MLA صٲبن کوٚر یِمن فون مگر اسسٹنٹ ڈائریکٹر صٲب اصل TSO سٹاف ہیت
پتہٕ بیکار سۄ چھِ یِوان یور یہِ اَسہِ حظ وٕچھ حظ کٲنٛسہِ لٔڑکی کَرو خانٛدر یا نوشی کانٛہہ سۄ چھِ پَتہٕ کھالٕنۍ اَسہِ حظ چھِ لگان ؤری ؤری تٔمِس پتہٕ یِم کھاڑ حظ یۄس یہِ سڑک چھِ اگر أسۍ ٹرانسپوٹٕچ کتھ کرو آز چھُ واریاہ جدید زمان برونٛٹھ پوٚکمُت یور چھا ٹرانسپوٹ سٔروِس پکان ٹرانسپوٹ سٔروِس نہ حظ کِہیٖنۍ حظ کِہیٖنۍ نہٕ نہ حظ چھِ اَسہِ بجلی پول چھِس تار حظ تِم کرٛاس حظ چھِ ؤسۍ پیٚمٕتۍ کٕہٕنۍ حظ چھِنہٕ یِوان تَتھ وٕچھنہِ یِمن ما چھِ تار فیٖس حظ چھُ گۄڈنِکِس نمبرس پٮ۪ٹھ یَتھ علاقس آسان بٔرِتھ مگر نہ چھُ پول آسان اَسہِ حظ اوس فیٖٹر پکان ڈانگرپوٗر تانۍ اَسہِ حظ چھُ کُٹھ پوٗر دوٗر اکھ علاقہٕ سُہ حظ لگووُکھ سٲنِس فیٖٹرس پٮ۪ٹھ ییٚتہِ زن سُہ چھترگام کِس فیٖٹرس پٮ۪ٹھ گوٚژھ آسُن سُہ حظ بوٚرُکھ اَسے پٮ۪ٹھ اَسہِ حظ چھُ یِوان فالٹہٕ تہٕ فالٹہٕ تَمہِ خٲطرٕ حظ چھُنہٕ کانٛہہ آرڈرٕے تِمن کرو حٲج صٲب اکھ منٹ کتھ تۄہہِ سۭتۍ چھُس بہٕ زانُن یژھان تۄہہِ چھا باسان مُشکلات چھِ خاص طور پر اگر وٕچھو یِتھ پٲٹھۍ گاٹھٕکۍ مسلہٕ چھِ سڑکہِ ہٕنٛدۍ مسلہٕ چھِ تۄہہِ کیٛاہ باسان یِم مسلہٕ چھا بڑانٕے دۄہ پتہٕ دۄہ کِنہٕ اتھ چھا پرٛژھٕ غٲرا گژھان کِنہٕ کِہیٖنۍ نہٕ السلام علیکم ورحمۃ اللہ شُکریہ تُہُنٛد مسلے مسلہٕ چھِ ییٚتہِ مسلن چھُنہٕ شُمار ہٮ۪کٲنی دۄہ کھۄتہٕ دۄہ چھُ بڑٲنی ژھۄٹان کینٛہہ گژھو کٲنٛسہِ تہٕ گورا نہٕ کِہیٖنۍ وٕنکٮ۪س پرٛٮ۪تھ کُنہِ قٕسمٕچ پرٛابلِم یِم گٔے نالہِ یِم گٔے سڑکہٕ سورُے وُجارے ییٚتہِ چھِ نریگا کٲم آسان چھُ زٔمیٖندارَن چھُ کۄلہٕ اہم بیول وۄپدُن گوٚو ٹایم پاس چھُ کرنے سُہ چھُ کرنے سُہ چھُنہٕ لہٰذا کر یہِ چھُنہٕ یہِ کانٛہہ توجہ دِوان اَسہِ حظ وٕچھ سڑکہِ یۄس سڑک مین سڑک چھِ سۄ چھِ نزدیٖکٕے سۄ چھنہٕ زیادٕ دوٗر کینٛہہ یعنی أسۍ وَنو کہِ توٗتاہ پتھ پوٚت گام تہِ چھُنہٕ یہِ کینٛہہ یہِ حظ چھِ سڑک مُجارٕ اگر گٲڑۍ گژھِ تھوٚد سۄ چھِ تُلٕنۍ یتھ کریانو سۭتۍ تھوٚد تِم چھِ دوب یتھ منٛز سُہ وٕچھ یوکُن چھُنہٕ بنان ہیوٚر کُن کھسنُے سُہ پانہٕ آسہِ وٕچھمُت ہُتہِ پٮ۪ٹھ یا یوکُن کھسہٕ کۄس حالت سڑکہِ آپ سے جاننا چاہوں گا تھوڑا سا پانی کے کچھ مسائل ہیں پانی کے کچھ پرابلم ہیں السلام علیکم ورحمۃ اللہ وبرکاتہ پرابلم چھِ واریاہ آبٕچ تہِ چھِ واریاہ کیازکہِ ٹایمَس پٮ۪ٹھ چھِنہٕ آب یِوان اگر ییٚمہِ دۄہ روٗد پیٚیہِ تَمہِ دۄہ چھُ دۄن دۄہن ترٛٮ۪ن دۄہن چھُ آب بنٛد گژھان کیازِ اَتھ چھُ سہلاب یِوان فِلٹریشن چھُنہٕ کٕہٕنۍ پروگراما کہِ پانی چھُ آب چھُ یِوان صاف مگر تیٚلہِ ییٚلہِ نہٕ روٗد پیٚیہِ کِہیٖنۍ تہِ تیٚلہِ چھُ یِوان صاف آب دۄن ترٛٮ۪ن دۄہن آب روٗدٕے پتہٕ کیٛاہ چھُو تُہۍ کران تُہۍ کِتھ پٲٹھۍ چھُو پنُن گرٕ حظ اَسہِ چھُ آسان تھوٚمُت رِزٲرٕو تھوڑا آب ٹنکین منٛز سُے چھُ رسا کڑان تہٕ سُے چھُ کران استعمال پتہٕ بیٚیہِ کیٛاہ کرو اچھا یہ چھوٹے چھوٹے بچے ہم دیکھ رہے ہیں یہاں پہ اگر وٕچھو اکثر بیشتر چھِ وٕنکیٚس بچہِ یِم چھِ پھیران تھوران کانٛہہ پٕلینگ گراوُنڈ یا کینٛہہ ییٚتہِ پارکا وارکا پٕلینگ گراوُنڈ چھُنہٕ کِہیٖنۍ نہٕ سُہ چھُ اگر تتھ دِژٕکھ تھوڑا ایسٹِمیٹ ٲس تتھ دِژمٕژ تتھ سُہ چھُ وُجاڈو یِتھے پٲٹھۍ تتھ چھُنہٕ وٕنکیٚنس چھُنہٕ تتھ یہِ تتھ چھُنہٕ کٕہٕنۍ تہِ مطلب یہِ ہٮ۪کان کٔرِتھ یہِ ٹھیٖک ٹھاک سۄ چھِ بَرٲے کٔرمٕژ مگر ٹھیٖک چھِنہٕ ہٮ۪کان بیٚیہِ چھِ ساروی کھۄتہٕ بیٛاکھ چیٖز اَسہِ پرٛابلِم اَسہِ کَرے ڈِسٹرٛک بڈگامَس تہِ کَرے اَسہِ یہِ أپیٖل کہِ مطلب اَسہِ چھِ ییٚتہِ پوسٹ آفِسٕچ پرٛابلِم ساروی کھۄتہٕ زیادٕ أسۍ چھِ پوسٹ آفِس بڈگام یہِ باغ محتاب یِوان پوسٹ آفِس اوس اَسہِ یہِ ہسا یہِ کرٛالہٕ پوٗرا گژھِ آسُن اَسہِ کیٛازِ أسۍ چھِ کرٛالہٕ پوٗرسٕے دِوان أسۍ چھِ دۄن حِصن منٛز ڈِسٹرٛبیوٗٹ اَسہِ چھِ ییٚلہِ ییٚتہِ پِن کوڈ دِوان چھِ اَسہِ گژھِ پگاہ یہِ پرٛابلِم بَچن تہِ تہٕ اَسہِ تہِ چھِ پرٛابلِم ییٚلہِ أسۍ پگاہ أسۍ چھِ پِن کوڈ ییٚتیُک دِوان باغ محتابُک اَسہِ چھِ گژھان ییٚتہِ اَسہِ چھِ گژھان ڈِسٹرٛک سرینگر مگر بسان کَتہِ چھِ أسۍ بسان چھِ أسۍ بڈگامَس منٛز اَسہِ چھِ گژھان یہِ پرٛابلِم پگاہ أسۍ بَچَن بَرو فارم یا کانٛہہ چیٖز گژھو یا پاسپوٹ کَڑو یا کینٛہہ کَڑو اَسہِ چھِ تَتہِ کھسان ڈِسٹرٛک سرینگر پَتہٕ چھِ اَسہِ پٮ۪وان نَیہِ سَر کَرُن یہِ ہسا یہِ رِپلیسمٮ۪نٛٹ مطلب گژھُن نَیہِ سَر بَناوُن یہِ ہسا یہِ ڈومِسایل پٮ۪وان نَیہِ سَر بَناوُن اگر ونان اَکہِ سایڈ اگر أسۍ وٕچھو کہتے ہیں نا بُلنگ بانگ دعوے ہو رہے ہیں نئی سرکار کہہ رہی کہ نئی اسکیمز ہے فیسلٹیز ہے تو کیا ہے آپ کا کِہیٖنۍ نہٕ یہِ چھُنہٕ کِہیٖنۍ یہِ چھُ اَسہِ چھُ سورُے چھُ اَپُز أکیاہ أسۍ چھِ وٕنکیٚنس یَتھ منٛز وٕنکیٚنس اگر بَچن آسہِ پگاہ سانٮ۪ن نوکری لاگُن یا پَران چھِ یِم اَسہِ سوزو کانٛہہ میل سوزو یا کینٛہہ سوزو أسۍ چھِ گژھان اَسہِ کَتیُک اَسہِ چھُ پِن کوڈ بڈگامیُک مگر اَسہِ چھِ یِوان سرینگر پوسٹ آفِس تُہۍ چھِو نہٕ وٕچھان تُہۍ وٕچھِو حال کیٛاہ چھُ اَسہِ کران حظ اَسہِ چھُنہٕ بَنان بَچن نہٕ نیرُن بَڑٮ۪ن نہٕ نیرُن گژھو کیٛاہ کَرو کیٛاہ تُہی ؤنِو اگر اَسہِ ووتُکھ وَنان تَنہٕ پٮ۪ٹھ آز پگاہ وۄنۍ مارچَس منٛز بِلکُل پَتہٕ نہ حظ وٕچھ نہٕ اَسہِ پَتہٕ حظ پیٚیہِ گٲڑۍ اَنٕنۍ گاڑِ منٛز پیٚیہِ سۄ نِنۍ مَرگُزار تانۍ سُہ تیوٗت اوس یَتھ ییٚتٮ۪ن آب مان ژٕ پَکنُے وۄنۍ کیٛاہ چھِ تُہٕنٛز فریاد وۄنۍ چھِ أسۍ وَنان یُتُے اَسہِ گٔژھ یہِ سڑک گژھِ کٕلیَر حظ اَسہِ چھُنہٕ مان ژٕ صحیح آٹوٗ چھُنہٕ یور ماناونہٕ گٲڑۍ چھَنہٕ یور ماناونہٕ اَژُن أسۍ کیٛاہ کَرو أسۍ چھِ یی وَنان فریاد چھُ سون یی دوٚپُکھ پاورَس ہسا ہُروہو تہٕ
اسی پہ سوری زور وار آبس ہسا ہُرو اد آب پٔکتن یا مت پٔکتن اسی پہ زور وار فریاد یہ اس پہ کرتن انصاف. آپ نے دیکھا کہ جہاں تک بی کے پورہ اور چکگنڈ کے حوالے سے ہم نے بات کی اور خاص طور پہ جب کہ آپ نے دیکھا کہ مائیں بہنیں جو ہے کافی پریشان اس علاقے میں جو مسئلہ مسائل ہے وہ آئے روز بڑھ رہے. سڑکوں کے ساتھ ساتھ پانی کے مسائل ہے یا بجلی کو لے کر بات کروں, پولز کو لے کر بات کروں, جو ڈیولپمنٹل جو چیزیں ہونی چاہیے خاص طور پر اس علاقے کو جہاں پر اتنے لوگ رہتے ہیں, یعنی تقریباً 600 چولوں پر یہ مشتمل میں ہے. گنڈ چک پورہ کے علاقے میں کافی مشکلات ہیں لوگوں کے, فریاد ان کی کافی زیادہ ہے اور فریاد کے ساتھ ساتھ یہی امید لگا کے بیٹھے ہیں کہ آخر وہ دن کب آئے گا جب اس علاقے کی اور نظر ثانی ہوگی, یہاں پر سڑکیں اچھی ہوں گی, یہاں پر اچھے اسکول ہوں گے, ہیلتھ سینٹرز ہوں گے اور خاص طور پہ جو راشن کارڈ کا مسئلہ یہاں پہ ہے وہ بھی ان کے مسئلے ہیں. اور چاہتے ہیں کہ جو سرکار نے دعوے کیے ہیں, جو سرکار نے اپنے مینیفیسٹو میں چیزیں رکھی ہیں, تو امید کرتے ہیں کہ آخرکار وہ فریاد سنی جائے, لوگوں کے مسئلے حل ہو. فی الحال آج کے پروگرام میں آپ نے دیکھا کہ شہر نامہ میں ہم گنڈ چک پورہ آئے تھے, بی کے پورہ کے علاقے میں جو کہ کنی پورہ کے ساتھ کنیکٹڈ علاقہ ہے, اور ان لوگوں کی فریاد ہم نے جو ہے عوام کی جو فریاد ہے اس کو جوڑا اور لوگوں تک جی ہاں ہم یہاں پہنچے, ان کے ساتھ ہم نے باتیں یہاں پر کی, ان کے ساتھ ہم نے ان کے مسائل اٹھائے اور یہ مسائل ہم اب جی ہاں سرکار تک بھی پہنچا رہے ہیں, حکام تک پہنچانے کی کوشش کر رہے ہیں کہ آخرکار ان کی فریاد سنی جائے. بہت بہت شکریہ ہمارے اس پروگرام میں جڑنے کے لیے. انشاءاللہ تعالی اگلے ہفتے کسی اور جگہ پر ہمارا کیمرہ فوکس رہے گا, پروگرام رہے گا شہر نامہ. اجازت دیجیے سعید عرفان فاضل اور میرے ویڈیو جرنلسٹ فردوس نجار اور میرے ایڈیٹر ساحل مجید کو. دیکھتے رہے گلستان نیوز.